اعوذ باللہ من الشیطان الرجیم بسم اللہ الرحمن الرحیم السلام علیکم ورحمۃ اللہ وبرکاتہ اسٹوڈنٹس ٹوڈے آئی ہنان آر ٹیچر جس کسلو ڈیلیورنگ اے لیکچر فاف کلاس تھرڈ سبجیکٹ از کشمیری ٹاپک از بدنش صفائی تو میں نے ٹاٹھو بچو رات پورے سوار کر یہ خلی جائے ون میں تھی امن کیا اس لیکن اتھے پہ اس آز سوال نمبر پانچ ییتن سوال نمبر پانچ پریو تو لکھو ام چھ پرن تو بیچ لکھن پننے سوال کاپی پہ تو توے تھی میں ام یتنی یتھی پہ بک پہ ہی پر تہ تریو یمی پہ تو تریو پننے سوال کاپی پہ گڈنک چھ بدن گژھ صاف تھاون دویم صبحس گژھ سلی نندرے وتھن تریم دند گژھ برشہ سۭتۍ صاف کرن ژوٗرِم اَتھٕ بُتھ گژھِ چھَلُن پٲنٛژِم دۄہَے گژھِ سرٛان کَرُن شیٚیِم مَستَس گژھِ تیٖل مَتھُن سٔتِم پرٛٮ۪تھ ہفتہٕ گژھن نَم کاسٕنۍ ٹھیٖک چھا یِم سَتھ پویِنٛٹ یِم ییٚتٮ۪ن چھِ دِتھ یِم پٔرِو تُہۍ پَتہٕ لیٖکھِو پنٛنہِ کاپی پٮ۪ٹھ ٹھیٖک چھا پَتہٕ چھِ اَسہِ بیٛاکھ سوال نمبر شےٚ ییٚتٮ۪ن سوال نمبر شےٚ چھِ مِثال وٕچھِتھ بَنٲوِو نٔوۍ لفظ ییٚتٮ۪ن چھِ اَسہِ یِمو ژور لفظ دِتمٕتۍ اَکھ لفظ چھُ یِمو اَسہِ اورَے ہومُت سُہ کیٛاہ چھُ وارٕ جمع کارٕ اِز اِکول ٹُہ وارٕ کارٕ یِتھَے پٲٹھۍ چھِ ییٚتٮ۪ن پَتہٕ بیٚیہِ ترٛےٚ لفظ تہٕ بہٕ ہاو تۄہہِ مےٚ چھِ پنٛنہِ نوٹ بُک پٮ۪ٹھ یِم لیٖکھمٕتۍ تہٕ وۄنۍ ہاو بہٕ تۄہہِ کِتھ پٲٹھۍ چھُ اَسہِ لیکھُن یِتھَے پٲٹھۍ بِلکُل وارٕ پٕلَس وارٕ جمع کارٕ اِز اِکول ٹُہ وارٕ کارٕ یِتھَے کٔنۍ چھِ زارٕ جمع پارٕ اِز اِکول ٹُہ زارٕ پارٕ ٹھیٖک چھا یِتھَے پٲٹھۍ چھِ زور جمع زار اِز اِکول ٹُہ زور زار یِتھَے پٲٹھۍ چھِ وٲر پٕلَس وٲر اِز اِکول ٹُہ وارٕ وارٕ ٹھیٖک چھا وارٕ کارٕ زارٕ پارٕ زور زارٕ تہٕ وارٕ وارٕ ٹھیٖک چھا یِم چھِ یِتھٕے پٲٹھۍ تۄہہِ پنٛنہِ کاپی پٮ۪ٹھ لیکھٕنۍ گۄڈنٮ۪تھ لیٖکھِو تُہۍ یِم سَتھ پویِنٛٹ تہٕ کٔرِو یِم یاد تہِ کٔرِو تہٕ یِم یاد کیٛازِ یِم چھِ ضٔروٗری أکِس اِنسان سٕنٛدِ خٲطرٕ یِم گژھن اَسہِ پَے آسٕنۍ اَمی سۭتۍ روزِ سون جِسم صاف تہٕ سون صحت روزِ اَصٕل تہٕ أسۍ ہٮ۪کو پَتہٕ پرٛٮ۪تھ کانٛہہ دُنہِچ کٲم کٔرِتھ ییٚلہِ اَسہِ صحت آسہِ اَصٕل أسۍ ہٮ۪کو کھٮ۪تھ چٮ۪تھ تہِ اَصٕل پٲٹھۍ یِتھَے پٲٹھۍ چھُ پَتہٕ یہِ شیٚیِم سوال یہِ تہِ لیٖکھِو تُہۍ وارٕ کارٕ اَصٕل پٲٹھۍ لیٖکھِو تُہۍ یہِ پنٛنہِ یَتھ کاپی پٮ۪ٹھ یِتھَے پٲٹھۍ بَنٲیِو تُہۍ تَتھ پٮ۪ٹھ سُکیر اَکھ ڈَبہٕ اَکھ بَنٲیِو یِتھَے پٲٹھۍ لیٖکھِو تُہۍ وارٕ کارٕ صاف صاف ٹھیٖک چھا تہٕ أتھۍ سوالَس سۭتۍ کوٚر اَسہِ آز یہِ لیسَن کَمپٕلیٖٹ تہٕ اِنشاء اللہ پَرو أسۍ بیٛاکھ اَکھ لیسَن برٛونٛہہ کُن تہٕ توٚتانٮ۪تھ دِیِو اِجازت بِہِو خۄدایَس سوال السلام علیکُم ورحمتہ اللہ وبرکاتہ